پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ ہیلی کاپٹر حٲدثس منٛز بھارتی chief of defence staff general Bipin Rawat سٕنٛدِ مرنہٕ سۭتۍ درٛاو بھارتی فوج کہِ پیشہ ورانہٕ صلٲحیتن ہُنٛد اولہٕ وانگُن نوٚن۔ کینٛہہ بھارتی دفٲعی تجزیہ نگار تہٕ سوشل میڈیاہَس پٮ۪ٹھ تبصرٕ کرن وٲلۍ ہرگاہ جنرل بپن راوت سٕنٛدِس ہیلی کاپٹر حٲدثس بھارتی فوجس منٛز أنٛدرِم اختلافات تہٕ اختیاراتن ہٕنٛز کلہٕ ٹھاسہِ ہُنٛد نتیجہٕ ونان چھِ۔ تاہم، یہِ حقیقت تہٕ پزر چھِ پننہِ جایہِ موجود زِ بھارتی فوج، یُس گۄڈے نظم و ضبط تہٕ جنگی صلٲحیتن ہٕنٛز کمی کِنۍ زاننہٕ یِوان اوس، بھارتی چیف آف ڈیفنس سٹاف بپن راوت ہِوِس اعلیٰ فوجی عہدیدار سٕنٛدِس ہیلی کاپٹرس حٲدثہٕ سپدنہٕ کِنۍ گوٚو ثٲبت زِ بھارتُک فوج، یُس پننِس اعلیٰ کمانڈر بپن راوتس محفوظ سفر بناونس منٛز ناکام سپُد۔ بھارتُک یہِ بدحواس فوج ہیٚکہِ نہٕ جدید ترین جنگی ساز و سامان سۭتۍ لیس آسنہٕ باوجود بھارتس اکھ مضبوط فوجی طاقت بنٲوِتھ۔ بھارتی فوجس منٛز بدعنوانی، انڈسپلن تہٕ غٲر اخلٲقی کامٮ۪ن ہٕنٛز خبرٕ ہرگاہ کالہٕ پگاہ میڈیاہس منٛز تہِ رپورٹ سپدان چھِ، تتہِ چھِ بھارتس منٛز جنگی جہازن تہٕ فوجی ہیلی کاپٹرن حٲدثہٕ سپدنٕچ تہِ اکھ پرٛٲنۍ تہٕ زیٖٹھ تٲریخ۔ امیُک بنیٲدی تہٕ اصل وجہ چھِ بھارتی فوجس منٛز پیشہ ورانہٕ تربیتُک فقدان آسنس سۭتۍ سۭتۍ فوجی ساز و سامان چہِ خریدٲری منٛز اعلیٰ حکومتی تہٕ فوجی عہدیدارن ہُنٛد کمیشن حٲصِل کرنُک رجحان وننہٕ یِوان۔ جنرل بپن راوت اوس بھارتی فوجُک اکھ طاقتور، اثر رسوخ تھاون وول جنرل ماننہٕ یِوان۔ یِہوٚے وجہ اوس زِ مودی حکومتن کوٚر جنرل بپن راوت سٕنٛدِ باپتھ بھارتی فوجس منٛز چیف آف ڈیفنس سٹاف ہیوٗ اعلیٰ عہدٕ قٲیِم۔ مُدعا تہٕ مقصد اوس زِ جنرل بپن راوت اتھ اعلیٰ فوجی عہدس پٮ۪ٹھ تعینات کٔرِتھ ہندوتو کِس یچھ منصوبس پوچھر دِنہٕ باپتھ بھارتی فوجٕچ معاونت تہٕ مدد حٲصِل کرٕنۍ۔ جنرل بپن راوت سٕنٛدِس ہیلی کاپٹرس حٲدثہٕ سپدنہٕ کِنۍ ییٚتہِ بھارتی فوجس منٛز خٲمین ہٕنٛز اصلیت نٔنۍ سپٕز، تتہِ ووت بپن راوت سٕنٛدِ مرنہٕ سۭتۍ مودی حکومتہٕ کٮ۪ن یچھ منصوبن تہِ شدید ددار۔